وكان الشكا مصيبة فريش يعيش مگر رسول الله صلى الله عليه وسلم فرموت ايمان گسا اسن افت داو مرضاكم بالصدقة پنن مریضن ہند علاج کریو صدقہ کرنے سے پنن مریضن ہند علاج کریو صدقہ کرنے سے اللہ تعالی سن وتی اندر کریو سمال خرچ یوس اللہ تعالی ان عطا چنو کرموت اللہ تعالی کریو مریضن شفا صباح الحب يا لغتي صباح النور ملهمتي صباح السلام عليكم ورحمة الله تعالى وبركاته إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أرسله بالحق بشيرًا ونظيرًا بين يدي الساعة من يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولن يضر الله شيئا قال الله تبارك وتعالى في محكم تنزيله بعدما أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون وقال تبارك وتعالى يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا وقال عز وجل يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم اشف مرضانا ومرضى المسلمين اللهم اغفر لموتانا وموتى المسلمين أسأل الله العظيم رب العرش العظيم أن يشفينا اللهم رب الناس أذهب البأس واشف أنت الشافي لا شفاء إلا شفاؤك شفاء لا يغادر سقما اللهم
إنا نعوذ بك من البرص والجنون والجذام ومن سيء الأسقام. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. محترم المقام غرامي قدر زبير احمد طاهری حفظه الله ومحترم عزیزم مصعب صاحب حفظه الله امام مسجد و دیگر منتظمین، عزیز و بزرگ و دوستو، تاکہ نوجوانوں، تمام حمد و ثناء شکر و سپاس چ خاص، تمام حمد و ثناء شکر و سپاس مستحق اللہ تبارک و تعالی سن ذات مقدس یم اللہ تعالی ان اس پد کر یس اللہ تعالی سن خالق چو مالک چو یس اللہ تعالی سان تمام کام ہز تدبیر کرن وول چو مدبر الامور چو یس اللہ تبارک و تعالی سان عبادات ہند مستحق چو یس پرف کن قسم چ عبادت سزاوار چو کہ پرت کن قسم چ عبادت یہ تم سنز یس کر بیسن لچ بوت ساس بو درود و سلام سین سٹیٹس نبی محمد رسول اللہ صلی اللہ علیہ وسلم پہ یم اللہ تعالی انسان خطر ہادی اور رہبر تو رہنما بنے تو مبعوث کر صلی اللہ علیہ وسلم. اللہ تبارک و تعالی بیان فرماوان بعدما اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم الہاکم التکاثر حتی زرتم المقابر کلا سوف تعلمون ثم کلا سوف تعلمون كلا لو تعلمون علم اليقين لترون الجحيم ثم لترونها عين اليقين ثم لتسألن يومئذ عن النعيم. الله تبارك وتعالى لوكا أتى سورة مباركة أندر يتين من ديوان كألهاكم التكاثر حتى زرتم المقابر کہ تُہ ہسا چھو زیادتی ہند خواہشن غافل کرمت کیا لوکو تُہ چھو یچان مالس اندر زیادتی تُہ چھو یچان اولادن اندر زیادتی تُہ چھو یچان عزتس اندر زیادتی تُہ چھو یچان پراپرٹی من زیادتی تُہ چھو زیادہ زیادہ مکان یچان تُہ چھو یچان گھن آسن زیادہ زیادہ گاڑی تُہ چھو یچان اس گھ آسن زیادہ اس گھو آسن زیادہ زمین کے مالک الہاکم التکاثر تُہ چھو ام زیادہ تی ہند خواہشن غافل کرمت تمہ چیز نش امہ زیادہ اہم اس بلکہ اس ساروی زیادہ اہم سہ گو اللہ تبارک و تعالی سن عبادت اللہ تبارک و تعالی سن ذکر اللہ تعالی سن یاد آخرت یاد کرن
مگر تُہۍ ٲسِو غٲفِل حَتّٰی زُرْتُمُ الْمَقَابِر، ییٖتِس کالَس تُہۍ مَقبَرَن ہِنٛز زِیارت کَران چھِو، ییٖتِس کالَس تُہۍ فوت سَپدان چھِو، تیٖتِس کالَس چھُو تُہۍ آسان یَژھان کہِ اَسہِ گَژھِ زیادٕ زیادٕ مال حٲصِل سَپدُن، اَسہِ گَژھِ زیادٕ زیادٕ مال حٲصِل سَپدُن، تُہۍ چھُو زیادٕ زیادٕ مال حٲصِل کَرنہٕ خٲطرٕ تقدم کَران، مگر اللہ تبارک و تعالیٰ چھُو مٔشِد گَژھان، مگر اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر یہِ مال خرٕچ چھُو مٔشِد گَژھان. میٛٲنۍ عزیٖز مُصعب صٲبَن کوٚر وُنی حدیث بیان کہِ فرمو رسول اللہ صلی اللہ علیہ وسلم لا حسد الا فی اثنتین، کہِ حسد ہسا چھُ، رشک ہسا چھُ دۄن چیٖزَن اَندَر کَرُن جٲیِز، تَتھ اَندَر دوٚیِم چیٖز وَرَجُلٌ آتَاهُ اللَّهُ مَالًا، بیٚیہِ سُہ شخص ییٚمِس اللہ تعالیٰ ہَن مال آسہِ عطا کوٚرمُت، اَمہِ پَتہٕ آسہِ یہِ مال اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر خرٕچ کَران، دۄہَس تہٕ راتَس آسہِ رۄبہٕ سٕنٛدِ وَتہِ اَندَر خرٕچ کَران، یہِ مال چھُ أمۍ سٕنٛدِ خٲطرٕ رحمت، یہِ مال چھُ أمۍ سٕنٛدِ خٲطرٕ نجاتُک سبق. وۄنۍ اگر یہِ صرف دُنہِچی یٲژ خواہِش کَرِ، دُنیاہی یوت کَماوِ، مگر رۄبہٕ سٕنٛدِ وَتہِ اَندَر یہِ مال خرٕچ کَرِ نہٕ، تٔمِس پٮ۪ٹھ چھُنہٕ رَشِد کَرُن جٲیِز، تٔمِس پٮ۪ٹھ أسۍ رَشِد کَرنہٕ بٔلکہِ تٔمِس پٮ۪ٹھ یی اَفسوٗس کَرنہٕ، یا علمیہ تٔمِس شخص سٕنٛدِ خٲطرٕ یُس یہِ مال پَتہٕ اللہ تعالیٰ سٕنٛدِ نافرمٲنی اَندَر خرٕچ کَرِ، یُس یہِ مال گَرَس منٛز مُختلِف قٕسمٕکۍ ٹی وی لاگنہٕ خٲطرٕ خرٕچ کَرِ، یَتھ منٛز سُہ مُختلِف قٕسمٕچ رۄبہٕ سٕنٛز نافرمٲنی آسہِ آسان وٕچھان، یُس یہِ مال ڈِسکو ڈانسَن پٮ۪ٹھ خرٕچ کَرِ، یُس یہِ مال شراب چَنَس پٮ۪ٹھ خرٕچ کَرِ، یُس یہِ مال رۄبہٕ سٕنٛزَن نافرمٲنِیَن پٮ۪ٹھ خرٕچ کَرِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ اَفسوٗس، تٔمۍ سٕنٛدِ خٲطرٕ چھُ المیا، مگر رَشِک یُس رۄبہٕ سٕنٛدِ خٲطرٕ خرٕچ کَرِ. فرمو محمد رسول اللہ صلی اللہ علیہ وسلم یقول ابن آدم مالی مالی، کہِ ابن آدم ہسا چھُ صرف آسان وَنان میون مال میون مال، یہِ چھُ اَتھ مالَس پَتہٕ لوٚگمُت، یہِ چھُ یہِ مال خزانہٕ تھٲوِتھ بَناوان، یہِ چھُ اَتھ مالَس مُختلِف پرٛاپَرٹی ہیٚوان، مگر اے اِنسانا ژٕ ہیٚژٕ کۭژاہ تہِ پرٛاپَرٹی، ژٕ تھاو کوٗتاہ تہِ جمع، وَحَلَّكَ يَا ابْنَ آدَم مِن مَالِكَ إِلَّا مَا أَكَلْتَ فَأَفْنَيْتَ، مگر اے آدم اے اِبنِ آدَم، اَمہِ چانہِ مالہٕ منٛز ہسا چھُ تِتُے یہِ کینٛژھا ژےٚ پانَس کھیوٚتھ تہٕ اَمہِ پَتہٕ گوٚو سُہ فنا، أَوْ لَبِسْتَ فَأَبْلَيْتَ، یا یہِ کینٛژھا ژےٚ پانَس پَلو پوشاک لوگُتھ اَمہِ پَتہٕ گوٚو سُہ پوسیٖدہ، أَوْ تَصَدَّقْتَ فَأَمْضَيْتَ، یا چانہِ مالہٕ منٛز یہِ کینٛژھا چون چھُے سۄ چھی تی یہِ کینٛژھا ژےٚ صدقہٕ کوٚرُتھ تہٕ برونٛٹھ کُن سوٗزُتھ، یہِ کینٛژھا ژےٚ رۄبہٕ سٕنٛدِ وَتہِ اَندَر خرٕچ کوٚرُتھ، یہِ کینٛژھا ژےٚ صدقہٕ سُہ کوٚرُتھ تہٕ اَمہِ پَتہٕ سوٗزُتھ ژےٚ یہِ برونٛٹھ، یہِ چھُے ژےٚ محفوٗظ اللہ تبارک و تعالیٰ نِش، اللہ تبارک و تعالیٰ چھُ اَتھ ہُرراوان ژےٚ، ژےٚ کوٚرُتھ رۄبہٕ سٕنٛدِ وَتہِ اَندَر خرٕچ. اَمہِ علاوٕ یہِ کینٛژھا چھُ، یا تہِ چھُ ختم گژھن وول، نَتہٕ چھُے ژٕ وٲرِسَن کُن مُنتقِل گژھن وول، ژےٚ نِش چھُنہٕ روزان، ییٚمہِ ساتہٕ ژٕ ییٚمہِ دُنیا نیران چھُکھ ژٕ چھُکھ ژھرِوٕے اَتھو گژھان، چون مال تہِ ژےٚ پَتہٕ پَتہٕ، چٲنۍ اولاد چٲنۍ رِشتہٕ دار ژےٚ پَتہٕ پَتہٕ، چانہِ عملہٕ تہٕ ژےٚ سۭتۍ، مگر یہِ مال تہٕ رِشتہٕ دار یِم تَمام اہلو عیال واپَس یِوان، مگر قبرِ منٛز روزان صرف چانہِ نیک عملہٕ، قبلہِ منٛز صرف روزان چانہِ نیک عملہٕ. اللہ تبارک و تعالیٰ چھُ مُسلمانَن ترغیب دِوان، یہِ مال یُس اللہ تعالیٰ ہَن عطا کوٚرمُت چھُ أمِس اِنسانَس، یُس نَس اللہ تعالیٰ ہَن عطا کوٚرمُت، اللہ تعالیٰ چھِ ترغیب دِوان یہِ مال کٔرِو اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر خرٕچ، یا چھُ مومِنَن ہُنٛد صِفت وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَ، یہِ کینٛژھا اَسہِ یِمَن مومِنَن عطا چھُ کوٚرمُت، یِم چھِ تَمہِ منٛز اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر خرٕچ کَران.
الله تبارك وتعالى شبعان فرماوان سورة البقرة صندر آيات نمبر زهد تبانستجي من ذا الذي يقرض الله قرضا حسنا هكوس شطعه اندر يس الله تبارك وتعالى أسكر زي حسنا دي رد قرض دي بهترين قرض دي فيضاعفه له أضعافا كثيرة يمسات الله تبارك وتعالى استه اندر کا قرض دی الله تبارك وتعالى بڑا ایم سند مال ایم دی الله تبارك وتعالى وار یہ گن ایم کو بدل والله يقبض ويبسط واليه ترجعون بیشک اللہ تبارک و تعالی چکن سے رزق تنگ کران کچھ اللہ تبارک و تعالی رزق اس اندر کشادگی کران تو تو چھو تم سے کن واپس لوٹن اللہ تعالی چپت پتا کم اس کو تہا رزق آو دن کم کیا کر اللہ تعالی سن دیواتے اندر کرچ اللہ تعالی چھو سوری زانا تم چھو اللہ تبارک و تعالی سے حساب دن تیت اس کال سے ڈالن قیامت دو قدم تی یہ تیس کال سے تم اس پرسن یہ کہ ماں مال کپر کموت تے کت اندر کرت خرچ اللہ تعالی پرچ اللہ تعالی اس قرض دین ابن القیم الجوزی رحمت اللہ علیہ تیم بیان فرماوان کہ اسی اللہ تبارک و تعالی اس قرض دین چو یہ مسات اک انسان کس قرض دیوان چو اگر نے امس پتہ آس کہ یہ امس بہ قرض دیوان چوس یہ دیا میں یہ مال واپس کن نہ یہ دیا میں یہ مال واپس کرنا یہ کھوچ امس قرض دینس یہ کترا ہے امس آس میں اطمینان ہے یہ تھا پانون ات پات یہ ہائی بخیلی یہ ہائی کنجوسی تکاز امس چن امس پائی کہ یہ دیا میں واپس کرنا مگر یہ مسات کا شخص کن سے قرض دی ایم پت آس امس یہ اطمینان نا امس میں یہ قرض دیت یہ نہ کھیلنے میں یہ قرض یا دی میں یہ واپس یہ دی میں یہ واپس امس قرض دن خاطر کترائیو نی امس قرض دن خاطر گژھنے امس دل تنگ یہ ہے نہ ام سات بخیلی ممکن چونکہ یہ دی امس قرض تکیاز امس پتا کہ یہ دی میں یہ واپس مگر ییمہ سات ون امس شخصس پتا آس کہ ییمس بہ یہ قرض دیوان چھس آپ کی کہ سنا دین میں واپس یوت بلکہ سہا چھ سکھا وسعت وول تمس چھ اللہ تعالی ان سکھا عطا کرمت یا چھ وسعت وول ایمس نشا سا چھ مسل کی ہن تے یہ گاسن تام کی ہن یہ چلن کی ہن ایمس تی یہ قرض دل اس اندر آس سکھا دل آس ایمس کوشا تکیاز ایمی چھا پتا کہ ایمیز گیس نکی ہیں مگر یم ساتو من یوہی کرز دن بول تیمیز شخص اس کرز دی یمیز متعلق ایمیز معلوم آسی کہ یہ کرز رتن بول یوس چو یہا دی ایمی بدل سٹھا واپس آخ دی میں یہ اصل پوٹی کرز واپس بے دی ایم نے یتو یوت بے دی ایمی آخ بدل واری آکیا واریہ کیا ایم ساتھ گا سا ایمس انسان سن دل تنگ ایمس قرض دن خطر ایمس انسان سن قرض گا دل گا سا تنگ ایمس آس پتا کی یہ شخص کری مینس آت قرض اس تجارت آق دیم تنک نفع تی بے دیم تن علاو تی واریہ کیا یہ شخص حاوی نے بخیلی یہ شخص حاوی نے کنجوسی یوہی مسئلہ چھو یم سات اللہ تبارک و تعالی قرض چھو منگان امس انسان من یقرض اللہ قرضا من ذا الذی یقرض اللہ قرضا حسنا اکو چھو یستہ اندر اللہ تعالی اس بہترین تو رد قرض دی تا اللہ تعالی کیا چھو اللہ تبارک و تعالی رٹ امس دی قرض اللہ تبارک و تعالی رٹ امس دی قرض امس کرے اللہ تبارک و تعالی ات قرض برکت برکت گچس کران حرامان گچس حرامان گچس ان پت گچس پنی طرف دی واریہ کی عطا کران واریہ کی عطا کران
أمس إنسان أزجسنا عاصم تام سات كن كسمش كان بخيل دلس أندر يم سات أمس بورا أثبت إيمان عاس تل رجلي تل تبني يبانون أتبات تل تبني يبانون أتبات يتعب تل يبانون أتبات يم سات أمس مصيبة عاس يم سات أمس بورا إيمان عاس أثبت بر ك الله تعالى عسى ديم عن بغل فاريا كع فاريا كع ديم أجر عظيم كريم أتا الله تبارك وتعالى يمني صدق كرن والن متعلق بيان فرماوان يمني انفاق في سبيل الله كرن والن متعلق بيان فرماوان والمتصدقين والمتصدقات اتعي مبارك صدر الله تعالى مختلف عبادات هن ذكر كران يم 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 عبادات كرن ول تات اندر اخ عبادت صدق كرن ول مرد صدق كرن واجب مسورات اخرس بت الله تعالى بيان فرماوان اعد الله لهم مغفرة واجرا عظيما بيشك الله تعالى ان تشتين دي كتر مغفرة عظيم اجر توم تيار يصدق كون بين امس انسان باعس كي الله تبارك وتعالى كان امس دن غنها ماف الله تعالى كان امس اجر عظيم عطا فرما محمد رسول الله صلى الله عليه وسلم ابو هريره رضي الله تعالى عنه بيان فرما وان ايت نسيمس انسان اس خوف گچي كي صدق كارن سيد ما مقلي ما مال مينس مانس مز ما گچي كمي رسول الله صلى الله عليه وسلم ان فرمان چو اكبر چو پور پٹن يقين تو ايمان تھاون كي فرما رسول الله صلى الله عليه وسلم ما نقصت صدقه من مال کہ ام سات اک انسان یہ صدق کران چھو یہ صدق چھو ام سندس مالس اندر کوئی قسمچ کمی کران بلکہ اللہ تبارک و تعالی چھو ام سی صدق کرن سیت یہ مال ہراوان اللہ تعالی چھو ام سی زیادہ زیادہ سوزان اللہ تعالی چھو پتہ کی صدق کرن وال چھو یہ معنی وقت اندر صدق کران ام چھو میں زیادہ زیادہ عطا کرن پرت دوہ صبح چھو ملک نازل گسان اک ملک چھو دعا کران اللہم اعطي منفقا خلفا اي الله يستعني وتي اندر خرج كاري تبي سوز زاد زاد مال بياك ملك شكران امين دعاء كرن هو الملك امين كرن هو الملك يمشي تيم ملك يمنا رب سنصنع فرميني شكران يمشي رب سنسعتاني يكبان لا يعصون الله ما امرهم يكين ساتيهم الله يكين ساتيهم ان الله تعالى حكم ديوان يمشي انتحنا فرميني كران ويفعلون ما يؤمرون يمشي تي كران يكين ساتيهم ان حكم دين شيوان يمشي ساتاني يكبان دي رب سن يمي ز بند يمي ز ملك شو آخ دعا كران بياك شو امين كران بياك شو كران دعاء اللهم اعطي ممسكا تلفا اي الله يس نچاني وات اندر پنن مال خرج كري يس اس بند تاوي تمشون دي مال كر برباد تمشون دي مال كر زاي بياك ملك شو كران امين بياك ملك شو كران امين يعني الله تعالى چي صدق كران ويلي چي الله تعالى مالس اندر سكا بركت كران بلکی چھ رزق چو کونزو اندر اکونس رزق چو کونزو اندر چھ کونس کہ اللہ تبارک و تعالی سندی ودی اندر صدق کرن اللہ تبارک و تعالی چھ صدق کرن سوت ام سندس مالس اندر برکت کران اللہ تعالی چھ ام صدق کرن والس رحمت نازل کران حدیث مبارک اندر آمد ابو ہریرہ رضی اللہ تعالی عنہ بیان فرماوان فرماوان کی فرمو محمد رسول اللہ صلی اللہ علیہ وسلم مسلم شریف اندر حدیث کتاب الزہد اندر ورقائق حدیث نمبر 2926 فرمو رسول اللہ صلی اللہ علیہ وسلم کہ پاکن حسوس اخ شخص یہ شخص اس پنس زمین اس اندر کھیتی باڑی اس کر پنس زمین اس اندر اس یم سات یہ زمین اس منچ پنس کھیتی باڑی کران ہیر کن چھ آواز گسان یہ شخص چھ یہ آواز بوزان اوبر من چھ آواز نیران یہ آواز کیا چھ آسان یہ آواز چھ آسان کہ اسقی حدیقت فلان آواز چھ گسان کہ فلان سندس باغ استراو آب فلان سن باغ کرن سیراب یہ شخص چھ نظر دیوان آسمان اس کو
یُس یہِ فلٲنۍ چھُ أمۍ سُنٛد ناو تہِ چھُ یِوان ہٮ۪نہٕ باضٲبطہٕ ناو یِوان ہٮ۪نہٕ فلٲنۍ سُنٛد مثلاً عبداللہ، عبداللہ سٕنٛدِس باغس کر سیراب، اَتھ اوٚبرس چھُ یِوان وَننہٕ، اَپٲرۍ چھےٚ یہِ آواز نیران، یہِ شخص چھُ اَتھ اوٚبرس کُن وٕچھان، ییٚمہِ ساتہٕ یہِ نظر ترٛاوان چھُ یہِ چھُ وٕچھان کہِ یہِ اوٚبُر چھُ پَکان، تِکیازِ اوٚبرس آو حُکُم دِنہٕ، اوٚبرس آو حُکُم دِنہٕ، یہِ شخص چھُ پَنٕنِس باغس منٛز بوزان، یہِ چھُ وٕچھان کہِ اوٚبُر چھُ پَکان، ییٚمہِ ساتہٕ یہِ پَکان چھُ یہِ چھُ أکِس سایڈس کُن گژھان، أکِس جانبس کُن گژھان، اَتٮ۪ن چھُ اَمہِ اوٚبرٕ منٛز روٗد پیٚوان، ییٚمہِ ساتہٕ اَتٮ۪ن اوٚبرٕ منٛز روٗد پیٚوان چھُ یہِ چھُ دوران اور کُن، بہٕ وٕچھا یہِ کَتھ جایہِ پیٚو یہِ روٗد، اَمہِ پَتہٕ چھُ یہِ دوران دوران گژھان اَتھ جایہِ کُن، اَمہِ پَتہٕ چھُ یہِ وٕچھان ییٚمہِ ساتہٕ یہِ روٗد پیٚوان چھُ یہِ روٗد چھُ اَتٮ۪ن نالٮ۪ن منٛز گژھان، ییٚمہِ ساتہٕ یہِ نالٮ۪ن منٛز گژھان چھُ یہِ چھُ وٕچھان دَوان دَوان اوٚتَن واتنہٕ پَتہٕ یہِ چھُ وٕچھان کہِ اَکھ شخص چھُ ٹنٛگُر ہٮ۪تھ، اَکھ سامان ہٮ۪تھ اَتھ روٗدَس پنٛنِس باغَس کُن نِوان، أمۍ سُنٛد باغ چھُ اَمہِ سۭتۍ سہراب گژھان، أمۍ سُنٛد باغ چھُ سہراب گژھان، ییٚمہِ ساتہٕ باغ سہراب گوٚو یہِ شخص چھُ حٲران گژھان، مےٚ آواز بوٗز مگر وۄنۍ چھُ یہِ یَژھان پنٛنہِ خٲطرٕ اطمینان تہٕ یقیٖن تاکیٖد خٲطرٕ چھُ أمِس شخصَس آلو کَران، وَنان چھُس اے شخص ژٕ وَن تہٕ مےٚ ژےٚ کیٛاہ چھُے ناو، وَنان چھُس مےٚ چھُ ناو یِتھ پٲٹھۍ، ییٚمہِ ساتہٕ یہِ أمِس ناو وَنان چھُ یہِ شخص چھُ أمۍ سٕنٛدۍ کَن چھِ کھڑا گژھان، یہِ چھُ وَنان برابرٕے بوٗز مےٚ یِہوے عالم، یِہوے ناوٕے بوٗز مےٚ اوٚبرٕ منٛز نیران کہِ فلٲنۍ سٕنٛدِس باغ فلٲنۍ سُنٛد باغ کَرُن سیراب، یہِ چھُ أمِس شخصَس وَنان، وَنان چھِ ژٕ وَن تہٕ مےٚ ژٕ کیٛاہ چھُکھ کَران پنٛنِس مازَس سۭتۍ، وَنان چھِ ژےٚ کیٛازِ چھُکھ مےٚ یہِ پِرٛژھان، وَنان چھِس ہے مےٚ ہَسا بوٗز یِتھ پٲٹھۍ اوٚبرٕ منٛز بوٗزُم آواز نیران، بہٕ اوسُس پنٛنِس باغَس منٛز، اَتہِ بوٗزُم آواز نیران کہِ فلٲنۍ سُنٛد باغ کَر سیراب، اَمہِ پَتہٕ ہَسا اوسُس بہٕ اَتھ اوٚبرَس پَتَے، یہِ اوٚبُر وٕچھ مےٚ اورٕ یورٕ گژھان، اَمہِ پَتہٕ وٕچھ مےٚ اَمہِ منٛز روٗد پٮ۪وان، اَمہِ پَتہٕ وٕچھ مےٚ کہِ اَمہِ سۭتۍ گوٚو چون باغ سیراب، وَنان چھِس ییٚمہِ ساتہٕ وۄنۍ پِرٛژھٲنی یہِ چھُم بوز تیٚلہِ، ژٕ چھُم پِرٛژھان کہِ بہٕ کیٛاہ چھُس اَتھ مالَس کَران، بہٕ چھُس زٔمیٖندٲری کَران، کھیتی باڑی چھُس بہٕ کَران، مگر یہِ کیٛاہ سا تہِ اَمہِ زٔمیٖنہٕ منٛز نیران چھُ مےٚ فصل، اَتھ فصلَس چھُس بہٕ ترٛےٚ حِصہٕ کَران، گۄڈنیُک حِصہٕ چھُس بہٕ أتھی اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر خرٕچ کَران، گوٚو 33%، 33% اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر خرٕچ کَران، دوٚیِم حِصہٕ چھُس بہٕ اَمہِ منٛز اَنان، سُہ چھُس بہٕ پنٛنِس اہل و عیالَس پٮ۪ٹھ، پنٛنٮ۪ن رِشتہٕ دارَن پٮ۪ٹھ، یارَن دوستَن پٮ۪ٹھ خرٕچ کَران، تہٕ ترٛیِم حِصہٕ یُس اَمہِ مالُک چھُ سُہ چھُسَن واپَس لوٹاوان أتھۍ زٔمیٖنَس منٛز، یعنی سُہ چھُسَن أتھۍ وَوان پَتہٕ باقٕے، تَتھ چھُ بیٚیہِ اللہ تعالیٰ فصل کھالان، یی چھُس بہٕ کَران، تہٕ یہِ شخص چھُ وَنان بِلکُل حقیٖقت یِہوے چھُ سبب کہِ اللہ تبارک و تعالیٰ چھُے ژےٚ پَنٕنۍ برکت، پَنٕنۍ رحمت نٲزِل کَران، اللہ تبارک و تعالیٰ چھُ چانہِ خٲطرٕ رِزقٕکۍ دروازٕ کھُلٲومٕتۍ، اللہ تبارک و تعالیٰ چھُے ژےٚ زیادٕ زیادٕ رِزق سوزان، سبحان اللہ، سبحان اللہ، ییٖتِس بٔڑِس زٔمیٖنَس منٛز صرف تٔمِس شخصہٕ سُنٛد زٔمیٖن سیراب کَرُن یُس اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر پَنُن مال خرٕچ کَران چھُ، اللہ تعالیٰ چھُ ہر کُنہِ چیٖزَس پٮ۪ٹھ قُدرت تھاوان، اِنَّ اللہ عَلَى کُلِّ شَیْءٍ قَدِيرٌ، اَتھ پٮ۪ٹھ گژھِ ایمان آسُن، اَتھ پٮ۪ٹھ گژھِ یقیٖن تہٕ بَروسہٕ آسُن کہِ اللہ تبارک و تعالیٰ ییٚمِس یژھِ تٔمِس کَرِ رِزقَس اَندَر کُشادگی، أمِس لَگہِ نہٕ پَے تہِ کِہیٖنۍ کہِ مےٚ کِتھ پٲٹھۍ کٔر اللہ تبارک و تعالیٰ مےٚ کُشادگی، اللہ تعالیٰ سٕنٛدِس وَتہِ اَندَر مال خرٕچ کَرُن چھُ، ییٚمہِ ساتہٕ یہِ مال خرٕچ کَرِ اَمہِ پَتہٕ وٕچھِ کہِ رۄبہٕ سٕنٛز برکت کیٛاہ چھِ، رۄب کِتھ پٲٹھۍ چھُ أمِس شخصَس یہِ مال عطا کَران یُس مال اللہ تعالیٰ سُنٛد چھُ، ییٚمیُک مٲلِک اللہ تعالیٰ چھُ، رازِق چھُ اللہ تبارک و تعالیٰ، میٛانہِ عزیٖزو یہِ مال چھُنہٕ صرف اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر خرٕچ کَرُن چھُنہٕ یہِ صرف سبٕے یوت کہِ اللہ تعالیٰ سوزِ زیادٕ زیادٕ، بٔلکہِ اللہ تبارک و تعالیٰ چھُ اَمہِ سۭتۍ أکِس اِنسانَس نِش مُصیٖبت، پریشٲنی، بَلایہِ دوٗر کَران، شخصَس آسَن مُصیٖبت، پریشٲنی آسٮ۪س، بَلاے آسٮ۪س، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم داوو مرضاکم بالصدقہ، کۭتیٛاہ چھِ أسۍ بٮ۪مار آسان،
کس گھر چھو وکینس یا گھرس اندر نا کھان بیمار آس چھا کھان گھر کس گھر چھو یا گھرس اندر نا کھان دوا کھل کھوان آس بیمار چھ سری ام پت چھ مختلف جائن گسان مختلف علاج کرن کھ ڈاکٹرس بیس ڈاکٹرس علاج نا کھتر ولٹی بیماری چھ بہنی عزیز وکینس سٹھا مصیبت پریشانی چھ مگر رسول اللہ صلی اللہ علیہ وسلم فرمومت ایمان گسا سنات پٹ داو مرضاکم بالصدقہ پنن مریضن ہند علاج کری صدقہ کرن سید پنن مریضن ہند علاج کری صدقہ کرن سید اللہ تعالی سن وتی اندر کری سمال خرچ یس اللہ تعالی ان عطا چنو کرمو اللہ تعالی کرے مریضن شفا یا اللہ کر سانن مرضن شفا یا اللہ کر سانن مریضن تی شفا یا اللہ کر سانن مرضن شفا یا اللہ سانن گرن مزم بیمار تی من کر شفا کامل عطا یا اللہ اس منزم بیمار شفا عاجل کر عطا یا اللہ ہسپتال اندر بیمار شفا کامل کر عطا داو مرضاکم بالصدقہ پنن مریضن ہند علاج کریو صدقہ کرنے سے ام سچی پریشانی دور گسان اللہ تبارک و تعالی چو ام شفا عطا کران یم سات ام سی پوری ایمان چو آسان رب سن وقت اندر کر بھی خرچ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم اتقوا النار ولو بشق تمرہ من چن دنیا کو یوت مصیبت دنیا کی مصیبت خود چھ سٹھا بوڑ آخرت مصیبت آخرت پریشانی جہنم مصیبت امس شخص سند خطر اللہ تعالی بچے من سارے ناری جہنم یا اللہ سارے بچاؤ امن ناری جہنم فرمو رسول اللہ صلی اللہ علیہ وسلم اے لوکو پنن پان بچیو ناری جہنم نش ولو بشق تمرہ اگرے اوڈی کھزر تے رب سن وچ اندر خرچ کریو اگر نکی تے آسو اوڈی کھزر آسو ان پت کریو یو ہے رب سن وچ اندر خرچ یا بنو تہ سبب جہنم کے نار نش بچاو ہم ست بچو اللہ تعالی سن ام عذاب نش اس لیے ام سات اک انسان من سٹا مال رب سن وچ اندر خرچ کر تم سکت پر بچاوی رب العزت تمسكت بوله بچاوي رب ام جهنم كنار نش عائشه صدیقه رضی الله تعالى عنها تمس نش اخ مستورات یوان ام سات تمس نش اخ مستورات یوان وچو خرج کے اس کران صحابه کرام وچو انفاق فی سبیل الله کیا او صحابه کرام نے ہند عائشه صدیقه رضی الله تعالى عنها امس نش اخ مستورات یوان امس مستورات آسان زلڑکی پانس زبچ چس آسان پانس یداران عائشہ صدیقہ رضی اللہ تعالی عنہ سات چا کیا اللہ تعالی سن وچ اندر کر خرچ اچ فاکے میچیم بچی زیم تے فاکے بچ چلے جو مس چا کیا عائشہ صدیقہ رضی اللہ تعالی عنہ ایمس نگارس مزا سان کی ایمس ٹوٹل 3000 نیران ایمس گارس مز ٹوٹل 3000 نیران اس طرح پنس پانس کن نظر پنن مستوراتن کن نظر ام پتراو ایمن صحابیاتن کن نظر ام المؤمنین سن موج ام چھ صرف 3000 گارس منس یہ چن یہ سوچان کی شامس کیا بنیو یہ چن یہ سوچان کی پگہ کیا بنیو ام چھ اللہ تعالی سپٹ ایمان ام چھ اللہ تعالی سپٹ کی ایمان کی اللہ تعالی چھ کیا نامن وول اللہ تعالی چھ کیا نامن وور اللہ تعالی دین پاک یہ چھ یم 3000 امس مستورات حوال کران رہ سا یم گئی 3000 مگر یہ مستورات کیا چھ کران یہ مستورات چھ اک خزر دیوان ایکس لڑکی بیا خزر دیوان بے اس لڑکی تمن آسان سٹا بچ لچ مس تم فل فور سو پنس اس اس مس بران تم کھوان ام پچھ یہ مستورات ہوانی پنن خزر تی پانس کھون مگر یہ وچھان من بچی ان کو یہ بچی چھ امس آسان نظر تراوان ایم چھ با آسان بچی انا نہ تسلی یہ چھ موج ایم چھ شفقت ایم چھ شفقت پنن بچن سیدی چفاکی اخ خزر چھ تھوان پنن خطر مگر یمن کن چھ نظر تراوان ام پتہ اخ اکس خزر است زہس کران ام پتہ اخ کس اکس دیوان تہ بہ اخس بہ استیوان اخ کس اکس دیوان تہ بہ اخس بہ استیوان
عائشة صدیقہ رضی اللہ تعالی عنہ رسول اللہ صلی اللہ علیہ وسلم یہ قصہ یہ واقعہ بیان کرا رسول اللہ صلی اللہ علیہ وسلم فرماوان اتقوا النار ولو بشق تمرہ من نارس نش بچیو پانن پان اگر اڑی خزر تی کریو خرچ اللہ تعالی سن دیواتے اندر ابو ہریرہ رضی اللہ تعالی عنہ بیان فرماوان فرماوان کی یہ شخص اکس خزرس برابر تی خرچ کر اے یہ مسا زونیو کی چھ سٹھا کام ون کیا کر بہ یہ چھ حقیر چیز یہ کیا کر بہ صدقہ اللہ تعالی سن دیواتے اندر مے کیا ہوانی رٹن وول یس یہ کیا ہوانم یہ مسون چھ یہ کیا ہوانم اگر چہ کمی تہ چھ پن اعتبار کر چھ خرچ اگر چہ پنی تہ چھ پن اعتبار خرچ خرچ رسول اللہ صلی اللہ علیہ وسلم بیان فرماوان اگر ایک شخص اک خزرس برابر خرچ کران چھ صدقہ کران چھ اللہ تعالی سن دیواتے اندر اللہ تعالی چھ ات کران قبول كاز الله تبارك وتعالى چپاکس کران قبول لا يقبل الا الطيب الله تعالى چپاک قبول کران ام پتر رسول الله صلى الله عليه وسلم يم سات الله تعالى ات قبول چ کران الله تعالى چپن دشنی ات سوتی رٹان ام پچ الله تبارك وتعالى ات بڑاوان ام س زیاد ات آسان عطا کران يم سات ات بڑاوان چ گسان ات چ الله تبارك وتعالى ام حراوان چ دنیا اسمنز یچونی اخرت استامت وات يتس كانس اخرى تستامت واتي يمساتي الله تبارك وتعالى اصبرون كني كانا غات امس اسي يوهي اك كزر اجر عزا اجر ثواب اسندر جبل احدس برابر بني امت جبل احدس برابر اسس بني امت يس مدينه منوره اسندر ساري كود بود پہاڑ چ امس اسن پتہ کی ہن ام چ اخ کزر خرچ کرم مگر اللہ تعالی دی استم کو بدل جبل احدس برابر فرمو رسول اللہ صلی اللہ علیہ وسلم یتو یوت نکیا حتا کی ام سات تہمس کا شخص اخ لقمہ تے خرچ کران اخ لقمہ چے خرچ کران یت ہسا چ بنان برابر امس پتہ جبل احدس برابر مگر دل گئے صاف اس ریاکری خطر نہ یہ نہیں کیا کہ ریاکری ون کر با اللہ تعالی سن دیواتے اندر خرچ تو ون گسن میں آسن مین فوٹو گسن آسن فیس بک اس پر واٹس ایپ اس پر اوپر دیا پر سارنی منز کرونی بیچارہ بدنام یہ شخص یہ سی رٹن آسی سین تل برونکن ایم سات تمس پتہ آسن کہ کیا صاحب رٹ بارٹھا چوری چوری مگر ایم سات بہ رٹان چھس ایم پتہ سا چھ میون فوٹو آسان پرت کن جائے چھ آسان یہ کر نہ برداشت عزت نفس چھس یہ کت پوٹ تل نہ پنس پانس فوٹو ایم پتہ رٹ ہاوی پورو دنیا ہس رٹان وجو سب ہسا چھس رٹان یعنی عزیز و ابن شپانن پان بچاو ریا کری گس نہ آسن یہ صدقہ کرنا سندر یہ بڑاوی اللہ تعالی جبل احدس برابر تلی یم سات انسان سی صدق کرنس اندر اخلاص آس یم سات صرف اللہ تعالی سن رضا مندی خاطر یہ صدق کر اگر ریا کری آسس اللہ تعالی ونس قیامت دعا کیا کرت ونس یا اللہ چانی خاطر کرم صدق ونس کذبتا چونکہ اپو زوانا مگر چکرتی صدق یت چلوک ون یاسا چو مالدار یہ ہسا چھ مالدار یہ چھ جواد یہ چھ سخی امہ پتہ بت خطر جہنم سندر واتنا بت خطر جہنم سندر واتنا آکاسن مال خرچ کورمت مگر امہ کو بدل آس جہنم تکیاز رب سن خاطر کر نہ خرچ امس آس امہ کو بدل ون گسی میں پگہ تعریف تہ کرن ون گسی میں پگہ امہ بدل بیے کیہ تہ دین ون گس میں لوک گسن ونن ماشاء اللہ وسا یہ کوتا چھ خرچ کرن وول ریا کری آسس صحابہ کرام رضوان اللہ تعالی علیہم اجمعین تمس صدق کران اللہ تعالی سن دیواتے اندر تمس اللہ تعالی سن دیواتے اندر صدق کران دشنی ات کرن صدق کوفر سات اسن پتہ لگا صدق ریس کران کن سات اس لوکن تہ پتہ لگان مگر تتھ مز اس نہ آسان ریا کری تتھ مز اس آسان باقین ترغیب دین چت کر اللہ تعالی سن دیواتے اندر صدق
کُنہِ ساتہٕ ہٮ۪کو کٲنٛسہِ تھی تہِ صدقہٕ کٔرِتھ مگر ییٚمہِ ساتہٕ نیت دُرُست آسہِ، یُتھ بہٕ أمِس ترغیٖب دِمہٕ نَسا ژٕ تہِ کَر صدقہٕ، اللہ تعالیٰ سٕنٛدۍ وَتہِ اَندَر ابو بکر عمر رضی اللہ تعالیٰ عنہما تِہُنٛد صدقہٕ، اَکہِ پھِرِ رسول اللہ صلی اللہ علیہ وسلم صحابہ کِرامَن ترغیٖب دِوان کہِ اے صحابہ کِرامو صدقہٕ کٔرِو اللہ تعالیٰ سٕنٛدۍ وَتہِ اَندَر، ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم صدقُک حُکُم دِوان چھُ عمر بن الخطاب رضی اللہ تعالیٰ عنہ چھُ خۄش گژھان، وٕچھِو سبحان اللہ صدقہٕ دِنہٕ خٲطرٕ یہِ چھُ خۄش گژھان، تِکیٛازِ یہِ کیٛاہ سا رسول اللہ صلی اللہ علیہ وسلمو فرمو مےٚ چھُ برابر تِتھُے مال گَرَس اَندَر، یہِ چھُ میٛٲنِس مالَس موافِق بہٕ یِمہٕ رسول اللہ صلی اللہ علیہ وسلمَن کٔر پیش، مگر اَمہِ پَتہٕ چھِ آسان أمِس کوٗشِش کہِ بہٕ کَرٕ ہا آز ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ خرٕچ، ابوٗ بکر صدیٖق ہسا چھِ اَسہِ نیک عملن اندر پرٛٮ۪تھ ساتہٕ برونٛٹھ گژھان، اللہ تعالیٰ چھُ بیان فرماوان وفی ذالک فلیتنافس المتنافسون، اتھ اندر کٔرِن سا تنافس کرن وٲلۍ تنافس، کمپِٹِشن کرن وٲلۍ کٔرِن سا کمپِٹِشن نیک عملن اندر، اگرے اکھ شخص رۄپیہِ ساس چھُ صدقہٕ کران بیٛاکھ کٔرِن أمِس وٕچھِس زٕ ساس صدقہٕ، مگر نیت گژھٮ۪س نہٕ آسٕنۍ ہُمِس سۭتۍ چھُس حسد، ہُمِس سۭتۍ چھُس بغض باقین ہاونہٕ خٲطرٕ، بٔلکہِ امہِ خٲطرٕ کہِ اگرے أمۍ اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر صدقہٕ کوٚر أمِس دِیِن اللہ تعالیٰ مٔزیٖد توفیٖق، مگر بہٕ تہِ کَرٕ ہا زیادٕ زیادٕ رۄب سٕنٛدِ خٲطرٕ یہِ کٲم، بہٕ تہِ کَرٕ ہا زیادٕ زیادٕ یہِ عبادت، اَتھ عبادتَس اَندَر یہِ کَمپِٹِشَن کَرُن جٲیِز مگر اِخلاص سان، بیٚیہِ سُنٛد تہِ گژھِ نہٕ حسد تہٕ بۄغز گژھُن، تٔمۍ سٕنٛدِ خٲطرٕ تہِ گژھِ دُعا کَرُن کہِ اللہ تعالیٰ دِن أمِس تہِ مٔزیٖد توفیٖق، اللہ تعالیٰ دِن أمِس تہِ مٔزیٖد توفیٖق، ییٚمہِ ساتہٕ ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ تِم آسان چھِ پرٛٮ۪تھ کُنہِ عبادتَس اَندَر برونٛٹھ برونٛٹھ، عمر بن الخطاب رضی اللہ تعالیٰ عنہ بیان فرماوان آز گژھٕ ہا بہٕ ابوٗ بکر صدیٖقَس برونٛٹھ اَتھ اَندَر، اَمہِ پَتہٕ چھُ عمر بن الخطاب رضی اللہ تعالیٰ عنہ پَنُن مال اَنان، یہِ چھُ مال پیش کران رسول اللہ صلی اللہ علیہ وسلمن، کوٗتاہ مال، رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان کہِ گرِ کیاہ تھووُتھ، وَنان چھُس یا رسول اللہ صلی اللہ علیہ وسلم گرِ تھووُم برابر ییٚمیُک نٮ۪صف، یعنی نٮ۪صف مال چھُ اَنان 50%، اَسہِ چھُ اللہ تعالیٰ یژھان رمضانس اندر صرف 2.5%، مگر أسۍ چھِنہٕ 2.5% تہِ دِنہٕ خٲطرٕ تَیار آسان، 2.5% أسۍ چھِنہٕ 2.5% تہِ دِنہٕ خٲطرٕ تَیار، سۄ زکات گٔے الگ، مگر وٕچھِو عموٗمی صدقہٕ، عمر بن الخطاب نٮ۪صف پَنُن مال اَنان، اَمہِ پَتہٕ یِوان ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ سُہ کَران مال پیش، رسول اللہ صلی اللہ علیہ وسلم چھُس بیان فرماوان گَرِ کیٛاہ تھووُتھ، وَنان چھُس گَرِ تھوٚوُم اللہ تعالیٰ تہٕ تٔمۍ سُنٛد رسول، یعنی گَرِ تھوٚوُم سۄ کٲم کٔرِتھ ییٚمہِ سۭتۍ اللہ تعالیٰ تہٕ تٔمۍ سُنٛد رسول رٲے سَپدِم، یعنی گَرِ چھُنہٕ اَمہِ مالٕے کِہیٖنۍ، سورُے مال چھُ اَنان اللہ تبارک و تعالیٰ اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر خرٕچ کَران، رسول اللہ صلی اللہ علیہ وسلمَن پیش کَران، رسول عمر بن الخطاب رضی اللہ تعالیٰ عنہ بیان فرماوان ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ اوس واتہِ نہٕ کانٛہہ تِہنٛز نیک عمل، پَنُن سورُے مال رۄب سٕنٛدِ وَتہِ اَندَر خرٕچ کَران، یہِ حظ چھُ صدقہٕ، تِکیٛازِ اَتھ پیوٚو اَوَے ناو صدقہٕ، تِکیٛازِ یہِ چھُ دلالت کَران أمِس اِنسان سٕنٛدِ صدقہٕ نیتٕچ، أمِس کۭژاہ رٕژ نیت چھےٚ، أمِس کوٗتاہ پَزر چھُ، أمِس کوٗتاہ ایٖمان چھُ اللہ تبارک و تعالیٰ پٮ۪ٹھ، ییٚمِس یوٗتاہ ایٖمان آسہِ اللہ تعالیٰ پٮ۪ٹھ کہِ اللہ تعالیٰ دی مےٚ اَتھ بدلہٕ، تٔمۍ سُنٛد اَتھٕ روزِ نہٕ پَتھ، تٔمۍ سُنٛد اَتھٕ روزِ نہٕ پَتھ، سُہ خرچایہِ اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر، سُہ خرچایہِ کہِ اللہ تبارک و تعالیٰ سُنٛد یہِ دیٖن گژھِ غالِب گژھُن، سُہ خرچایہِ کہِ اللہ تبارک و تعالیٰ سُنٛد یہِ دیٖن گژھِ پَلُن تہٕ پھوٗلُن، سُہ خرچایہِ ییٚمہِ دیٖنہٕ خٲطرٕ، سُہ کَرِ تعلیٖم پٮ۪ٹھ خرٕچ، سُہ کَرِ مُختلِف، سُہ کَرِ مساجِدَن پٮ۪ٹھ خرٕچ، مسجِد بَناونَس پٮ۪ٹھ کَرِ سُہ خرٕچ، مسجِد فرٕش ترٛاونَس پٮ۪ٹھ چھُ خرٕچ، طالبہِ علمَن کِتابہٕ دِنَس پٮ۪ٹھ خرٕچ، طالبہِ علمَن ہُنٛد خرچہٕ تُلنَس پٮ۪ٹھ کَرِ سُہ خرٕچ، یِتھَے پٲٹھۍ مُختلِف رۄب سٕنٛدٮ۪ن وَتَن اَندَر کَرِ سُہ خرٕچ، ییٚمہِ ساتہٕ تٔمِس سُہ ایٖمان آسہِ کہِ اللہ تعالیٰ دی اَمیُک بدلہٕ، عثمان بن عفان رضی اللہ تعالیٰ عنہ تِہُنٛد انفاق فی سبیل اللہ، عثمان بن عفان رضی اللہ تعالیٰ عنہ ٲس اللہ تعالیٰ سٮ۪ٹھاہ برکت کٔرمٕژ، سٮ۪ٹھاہ برکت کٔرمٕژ،
ரசூலுல்லாஹி ஸல்லல்லாஹு அலைஹி வஸல்லம் பயான் ஃபர்மாவான், மன் யஹ்ஃபிரு பிர ரூமா, ஏ பிர ரூமா, ரூமா கியூர் குஸ் கன்னா அம்பத் கரி வக்ஃப், அல்லாஹு தஆலா சந்திவாசி அந்தர் முஸ்லிமானன் கேத்ர உஸ்மான் இப்னு அஃபான் ரழியல்லாஹு தஆலா அன்ஹு வதான் அம்பத் பன்னஸ் கர்ச்சஸ் பெட்டி கியூர் கன்னாவான், பன்னஸ் கர்ச்சஸ் பெட்டி கியூர் கன்னாவான் வக்ஃப் கரான் முஸ்லிமானன். ரசூலுல்லாஹ் ஸல்லல்லாஹு அலைஹி வஸல்லம் பயான் ஃபர்மாவான், ஏ ஜைஷு உஸ்ரஹ் யுஸ்ஜு யுகுஸ் கர் தயார், தபூக்கஸ் கத்ர தபூக்கஸ் குஞ்சு கசும் تمس واتنا انس نقصان بشاره ايدن عثمان ابن عفان رضي الله تعالى عنه بشاره ايدن وكان وقت شخص وتا ام بذكر ام سي عثمان ابن عفان رضي الله تعالى عنه استنقيد ام بذكر ام سي عثمان ابن عفان رضي الله تعالى عنه استنقيد ام بذكر ام سي عثمان ابن عفان سن الخلافه نعوذ بالله يوسن خلافه راشده نعوذ بالله ام بذكر ام سي خلاف لوكن ابهار ام سي خلاف يچپن اسپانس زاد نيك زاد رت سمجان عثمان ابن عفان رضي الله تعالى عنه سن قد يستمس ايمان الله تعالى سن وقت اندر يوتا قرج كر عثمان ابن عفان رضي الله تعالى سن حيا محمد رسول الله صلى الله عليه وسلم اكبر به اسان تشريف اسان تيت رسول الله صلى الله عليه وسلم تم اسان پن ازار تھوڑا ہور کھولمت اپ ابو بکر صدیق رضي الله تعالى عنه اتان مسات ابو بکر صدیق اسان رسول الله صلى الله عليه وسلم چپن سي حيات اسان در اسان ام پچ عمر بن الخطاب رضي الله تعالى عن تشريف انان ام قد رسول الله بن سيحه تصند روزان مغرم ساتو عثمان ابن عفان رضي الله تعالى عنه تشريف انان رسول الله صلى الله عليه وسلم بن هيئه بدلوان يبن ازار بون والان ام پس فرمان يا رسول الله صلى الله عليه وسلم يكا ابو بكر تا عمر تا مگر كا هيا كا تبديلين مگر عثمان رضي الله تعالى عنه يمسات اسان يكا دليل وانا على استحي من الرجل تستحي منه الملائكه كيا بكرنا تم الشخص نش حيا يم الشخص نش ملك حياة كران عثمان بن عفان رضي الله تعالى عنه ملك حياة كران وكان شيء امته كاس شخص يثبت يته جرت كران بچ ام سي عثمان بن عفان رضي الله تعالى عنه خلاف زبان كولان نعوذ بالله من غضب الله صحابيات هند انفاق في سبيل الله صحابه كرام هند انفاق في سبيل الله رسول الله صلى الله عليه وسلم صحابيات النشيوان صحابيات النشيوان امتي من صحابيات بيان كران وان جكت صدقنا اي صحابيات اي مستورات صدق كرو فاني اريد كن اكثر اهل النار تكازم احسا ايوتي نار جهنم اسم زادها زاد شناري جهنم صندر مستورات اسلي صدق كريو ام پتوچو صحابيات كيت پوش صدق كران گوچ سبب تي برسان وجه كيا يا رسول الله فرماوان تي كاز تكثرنا اللعن تشو زاد العنتان كران وتكفرنا العشير تشو پنن خاندارن حزنا فرموني كران يوچ سبب مگر ام جهنم كي نار نش اگر ون بچن چو تل كريو صدق يبنيو سبب كي الله تبارك وتعالى بچايو جهنم كي نار نش صحابيات صدق كران كيچ كران پنن دور امي سات سنسند دور كچ سنس کر کڑان کیچو سنسند واج کڑان سنسند چن کڑان ام پت امی سات رسول اللہ صلی اللہ علیہ وسلم بروکن پیش کران بلال رضی اللہ تعالی عنہ چتنا پنس حلمس اندر بلال رضی اللہ تعالی عنہ جمع کران صحابیات وند چھ یوان سانن ماجن بینن کورن چھ وند یوان
کہ تم کرن اللہ تعالی سند وتہ اندر پن نیم زیورات خرچ اگر خاندار اس اللہ تعالی ان توفیق دتمت خاندار ما کری حق کیا خرچ مگر خاندارن چس ونان یہ کیا چھ کران اس تھا کو پگہ فاقے یہ کیا چھ کران خاندارن چس دیوان تھاون خاندارن چس دیوان صدقہ کرن پنن مستوراتن کن تراو اس نظر اگر ایمن مستورات کن ساتھ آسے اللہ تعالیٰ نے نیک کرمت تمس آسے ایمان صدق کرنک مگر خاندار چس رکاوان خاندار چس ونا نسا چک فضول خرچی کران نیم کارچی کہین سو چھ پنن گرن ہند حال مگر یم صحابیات رضی اللہ تعالیٰ عنہ یمن چھ پنن خاندار تہ پتہ ونان ہے تہ کیاز کرو یہ خرچ یمن چھ خاندار تہ ونان یم چھ پنن مال پنن زیورات پیش کران رسول اللہ صلی اللہ علیہ وسلم تکیاز ام سیت بچو ناری جہنم نش ام سیت بچو یبن سبب اس نجاتک ناری جہنم نش یم سین صحابہ کرام رضوان اللہ تعالی علیہم اجمعین رسول اللہ صلی اللہ علیہ وسلم نش اخ واقع ثابت کہ رسول اللہ صلی اللہ علیہ وسلم نش اخ شخص یوان اخ شخص یوان انس رضی اللہ تعالی عنہ روایت کرا فرمان کہ اخ شخص ہسا او ام پسی ونان یا رسول اللہ صلی اللہ علیہ وسلم میں ہز چھ فلانی باغ مے چھ باغ خضر باغ چھ مگر ات خضر باغس من چھ اخ کل یس تھوڑا ہول چھ یس فلانی سند کل چھ بچس یسان یہ باغ سود کرن مگر فلانی سند کل چھ مے ات مز یوان تم سند یہ کل چھ مے نس زمینس مس امس فلانی سم انتو نا امس شخصس ونتو نا کی خضر کل دی ہے مے اخ خضر کل چھ ون ام باغ مس یہ دی ہے مے تو بکر ہا سود پنن یہ باغ بدما دی اوار مے روز ہا باغ سود انشاء اللہ تعالی سن وات اندر صدق کر شخصس یہ خضر کل دیون یہ چھ صدق کرن اللہ تعالی سن وات اندر رسول اللہ صلی اللہ علیہ وسلم امس شخصس بلاوا ونان چھس ہے یت پوٹن چھو مسئلہ فلانی شخص ایکس روایت اس اندر فلانی یتیم ہسا چھو سو ہسا چھو ونان یت پوٹ کہ یہ دینہ میں اکھ خضر کل میں گا سایو باغ پن سود ہی چھ کار یہ اللہ تعالیٰ سن خطر کار چھو یہ صادق یہ خضر کل چھ دی امس اللہ تعالیٰ سن خطر امی خطر سے بسے ونان بسے سے دیوان امی خطر یہ چیز اللہ تعالیٰ سن طرف بشارت کہ اللہ تعالیٰ دی امی خضر کل بدل جنت اس اندر خضر کل جنت اس اندر سودا چن سست اکی مومولی خضر کل بدل جنت و خضر کل حاصل کر یہ چھ سٹھا رت سودا سٹھا مفید سٹھا پروفٹ وول سودا یہ سٹھا پروفٹ وول سودا مگر یہ شخص انکار کر یہ شخص انکار کر ادنا سن ابو الدحداء رضی اللہ تعالی عنہ ابو الدحداء رضی اللہ تعالی عنہ یہ بوزان ام پتی ام شخص اس نش گسان ام پتی ام شخص اس ونان ہے رسول اللہ صلی اللہ علیہ وسلم ونیونی سے یہ خضر کل دیون مگر چکرس انکار اللہ تعالیٰ سن وات اندر یہ خرچ کرنس مگر ون کرو اس پان ون ڈیل ون کرو اس پان ون کاروبار یس یہ اخ خضر کل چھ یہ خضر کل دچ مے ون بہ ہمے چھ یہ خضر کل مل امی خضر کل بدل دمے بچا فلانی باغ یت اندر ہت بدی خضر کل چلیت یت باغس اندر ابو الدحداء روزان یت باغس اندر ام سنز خاندارین ام الدحداء روزان یت باغس اندر تم تریش چوان یمی باغک تم خضر کھوان چ پانس یمی باغک خضر تہند چور چ تناول کران اے امی باغ امی اکی خضر کل بدل دیمای فلانی باغ یت اندر 500 کو زیادہ خضر کل چ ات اندر چی واریہ خضر کل یہ شخص ما کر انکار
اکی خزر کل چیز بنان اکی خزر کل بدل چیز بنان یہ پور باغ سودہ چو گسان یہ چھے امیسی اک خزر کل کنان یہ چھے امیسی ام بدل باغ دیوان رسول اللہ صلی اللہ علیہ وسلم شعب الدہدہ رضی اللہ تعالی عنہ یوان انفاق فی سبیل اللہ اللہ تعالی سن دیوات اندر خرج کر ابو الدہدہ رضی اللہ تعالی عنہ رسول اللہ صلی اللہ علیہ وسلم جیمان منان چیز یا رسول اللہ صلی اللہ علیہ وسلم تاین شوز فلان شخص یا فلان یتیم آمد شوز فلان کی فلان دین میں یہ خزر کل یا رسول اللہ صلی اللہ علیہ وسلم میذکر بھائی میذکر خرید و فروخت میز ہوت چھ خزر کل مل فلان باغ بدل یا رسول اللہ صلی اللہ علیہ وسلم بوسو تو ون یہ خزر کل دیوان بوس وران تو یدی من ہم شخصس یوسف ان باغ سود کہ اب رسول اللہ صلی اللہ علیہ وسلم بیان فرماوان کم من عذق رضاح لعب الدحداء فی الجنہ سبحان اللہ ہی کوتا تم ازر کل چی ازر کزر کل چی تم لنج یم کزر و سود سٹا گوبی چا گمت یم کزر و سود سٹا کم گوبی چا گمت آت جنت سندر امس ابو الدحداء رضی اللہ تعالی عنہ سن کتر یہ چھ کاروبار کران یہ چھ بائی کران یہ چھ اکی خزر کل بدل پنن باغ دیوان مگر جنت اس اندر یہ خزر کل حیوان اللہ تبارک و تعالی چھ امسی عطا کران رسول اللہ صلی اللہ علیہ وسلم بشارت دیوان تم خزر کل یمن خزر کل ہنز لنج خزر و سوت وچ پمچ گبر چھ تا زبردست یا سبحان اللہ ابو الدحداء رضی اللہ تعالی عنہ یوان ام پت پنس باغس اندر آسان ام الدحداء ام سنس خاندارین آسان ونان چیز اے ام الدحداء ام باغ مز نیر نبر پن شوری کڑک من نبر یہ باغ چون ون سون یہ باغ کن ایسے ممکن چھ کہ اگر سن خاندارین ایسے سن گرک آسن اس کرو کاروبار تمن گس رائے کہ ون سا کت کن کوت لچ آئی زیادہ کتن ہوتت ام بدل کوت لچ آئی زیادہ کوت کنال آئی زیادہ ممکن چونکہ یم چیز آسان یم سوال گسن ام الدحداء رضی اللہ تعالی عنہ شس بیان فرماوان کت کن نان چس مے کن یہ خزر باغ جنتس اندر اکی خزر کل بدل مگر ام سن جواب کیا چھ آسان ونان چس صدقہ ونان چس ربح البیع ربح البیع سبحان اللہ یوسی سے کاروبار کرت ات کوتا پروفٹ چھ ات کوتا پروفٹ چھ چاہسا میولے فائدہ فائدہ اللہ تعالی سن قسم یہ کوتا رد کاروبار کرت چھ کوتا فائدہ مند کاروبار کرت چھ یہ مستم صحابیات رضی اللہ تعالی عنہن اخرس پیٹ کر با اخ واقع بے پیش انفاق فی سبیل اللہ اس متعلق اللہ تعالی سن دیوات اندر یہ خرج کرن پنن مال صحابہ کرام رضوان اللہ تعالی علیہم اجمعین کت پٹ اس خرج کران کت پٹ اس خرج کران کیا کیا اس دیوان تم پن دیوات اندر اللہ تعالی سن دیوات اندر انس رضی اللہ تعالی عنہ بیان فرماوان فرماوان کہ ابو طلحہ رضی اللہ تعالی عنہ حسوس مدینہ منورہ اندر سٹا مالدار شخص امس وس اللہ تعالیٰ سٹھا مال کورمت عطا امس وس اللہ تعالیٰ باغات کرمت عطا خزر باغ اسنس عطا کرمت سٹھا مال اسس مگر یم سات اللہ تبارک و تعالی قرآن کریم اس اندر آیات نزل شکران لن تنالوا البر حتى تنفقوا مما تحبون اے تو ہسا کموی ون نیکی تس کالس نہ تو سو خرچ کریو یس مال تو ہی ٹوٹ آسو پنن ٹوٹ مال تس کالس نہ خرچ کریو یس ابو طلحہ رضی اللہ تعالی عنہ آسان چھ اے بچ آسان ٹوٹ مال اخ باغ یس مسجد نبوی بروہ کنے آسان چھ یہ باغ چھ آسان سٹھا رت باغ ات باغ چھ آسان ناو بیروحا ات باغ چھ آسان ناو بیروحا رسول اللہ صلی اللہ علیہ وسلم چھ ات باغس اندر تشریف تہ آسان نوان یم چھ امیک تریش تہ آسان چوان سٹھا میوٹ آب چھ آسان امیک ابو طلحہ رضی اللہ تعالی عنہ یوان من یا رسول اللہ صلی اللہ علیہ وسلم اللہ تعالی اش فرماوا لن تنالوا البر حتى تنفقوا مما تحبون ہیت یا سکموی کموی نیکی تس کالس نو توی سمال خرچ کریو اللہ تعالی سن دی وات اندر یستو ہند ٹوٹ مال اس
Ya Rasulallah sallallahu alaihi wa sallam, bu ću zgavoj divan, ki me ću sariju kod tuot mal juhoj bar, juhoj bajruha. Tu hriuzi u gavah, ya Rasulallah, bu ću si Allahu ta'ala silvati andar karış karan. Ti kezi Allahu ta'ala ču yuhukum ditmat. Allahu ta'ala ču asi sadk muta, sadkas mutaallik bayan parmavan. Bu ću si juhoj bar, rab silvati andar karış karan. Ya Rasulallah sallallahu alaihi wa sallam, tu hriuzi bar, yaman mas tu yi karış karir tu yaman mas. Rasulullah sallallahu alaihi wa sallam imiz bayan farmawan mebud se kya hunat se korut ye sadk se dudre Allahu tabaraka wa ta'ala na'amik badle magar bu se raay diwan ki se kar ye taqsim pannen rishtadaran andar pannen rishtadaran andar kar taqsim sadk kar pannen rishtadaran ya Rasulullah sallallahu alaihi wa sallam Abu Talha radiyallahu ta'ala anhu pannen rishtadaran andar ye baag kharish karan tot baag ye awand as as ye awand Allah ta'ala sinibati andar kharish karun yit poit Allah ta'ala sinibati andar kharish karan halanki Rasulullah sallallahu alaihi wa sallam ju yutahti bayan kormut farmawu ki ay musalmano agar ay kansi shakhsas agar ay kansi shakhsas panni hajt khat zyada kan cheez chu khen chen chus panni hajt khat zyada khen chen chus panni hajt khat zyada yidin sasu temis sadqas andar yemis ni bicharas chu panun hajat tulin baqi din Allah ta'ala sinibati andar yutu yot ni ken agar ikse shakhsas savar chau emi chaz savar emi chu zunt emi chu traunt agar emi straunt ya zunt chu ya zugur chu emi panne khatr thavin ak savar magar baq yus muhtaj asi baq din satem sat kasandar temsuz hajat tikirin pur kya as gasa yu bardash ose dimonu ke na cycle pachan scooter rich kathi pachan gaadi his kathi pachan gaadi his kathi tam sat us oot yan akbar sawir man satha kumti sawir rasulullah sallallahu alaihi wasallam yit bor bayan karan sadkas andar diu temus yus muhtaj asemis ami zarurat as yemis na asi bichars Rasulullah sallallahu alaihi wasallam yam sa'at Madina Munawwara tashrifun Madina Tayyibah yam sa'at maw tashrifun hijrat karit am pat yus zamin chu ya ta zamin as pat Masjid Nabawi banawna ay Masjid Nabawi ta'mir ay karn su zamin chu asan banu Najjar sun zamin banu Najjar ye qabil ye khandan ye hundi zamin asan Rasulullah sallallahu alaihi wasallam man bayan farmawan ya banu Najjar اي بنو نجار اي بنو نجار يات الزمين اسمنيو يات الزمين اسكوتا تشدون تكازي يات الزمين اسبرتشاسي مسجد تعمير كارين يس اسلام اس اندر مسجد قباء قد دي مسجد اس يس النبي صلى الله عليه وسلم في مسجد اس يا تجايس يا مسجد تعمير شكر ان شاء الله تعالى سنيكم سويت يا تبني يا تكوت احمال تشدون كوتس كنيو تو هي زمين يا زمين شو اسحون حالانك سو زمين يسوس تحت اندر اس خندرات تحت اندر اس خندرات تحت اندر اس وارا صوت تحت اندر اس مشركين ان هنس قبرتي رسول الله صلى الله عليه وسلم من فرماوان منيو كوتس شو كونن magar ibn an-najar iman cha allah ta'ala spati iman iman cha rasulullah sallallahu alayhi wa sallam pati iman manach ya rasulullah sallallahu alayhi wa sallam ye chais karan allah ta'ala sindivati andar sadq achun amuk kumat zarurat usrat amuk kumat allah tbaraka wa ta'ala sish achun amuk kumat zarurat am pachim sadq karan yoh zameen allah ta'ala sindivati andar uchu kuta ajr ashti mast tan pet wat at masjid nabawi andar namaz parni wan kuta ibadat cha gasan at masjid nabawi andar magar yimo ye zameen allah ta'ala sinibat andar tro yim allah ta'ala samuk kumat ratan allah ta'ala kuta kumat karima atatan sat kuta ajr ashti man yim kun istasawur ta hakukit islim yani aziz wa allah ta'ala sinibat andar karo kharch masajidan pet karo kharch islami idaran pet karo kharch talib-e-ilman pet karo kharch
مسکینن محتاجن پٹھ کرو خرچ بیمارن پٹھ کرو خرچ واریاہ وت واریاہ تم وت یمن وتن اندر اللہ تعالیٰ سند وت اللہ تعالیٰ سند خاطر پن مال خرچ کرو میانے عزیزو یت تہندس بٹ مالنس اندر طاہری مسجد اندر یہ تم سان اسلافن ہز سو نیک عمل یہ امیک اجر تم واتان گھس ونکس اتن جمع گمت یمک اجر تک تم واتان امیک اجر تک واتان اللہ تعالیٰ کنک اجرس اندر ہر اللہ تعالیٰ کنک اجرس اندر ہر اللہ تعالیٰ کنک پن یہ کوشش پنس بارگاہس اندر قبول یہ کوشش کنک پنس بارگاہس اندر قبول اللہ تعالیٰ کرن تہذ کوشش پنس بارگاہس اندر قبول یم یت مسجد شریفس اندر مختلف قسمچ اجتماعات منعقد کران تعلیم و تدریس سلسلہ جاری کران ام پتہ یت امت اسلام کن یمن نو نہالن یمن بچن تعلیم دیوان اللہ تبارک و تعالی تھوین تمن تہذ کوشش پنس بارگاہس اندر قبول میانے عزیزو یت اندر چھو اک اسلامک سٹوڈیو یوان قائم کرنے انشاء اللہ تعالی یمچ ذمہ داری رٹمس اسلامک سٹوڈیو یہ اک بوڑ بار پروجیکٹ اک بوڑ بار پروجیکٹ یت اندر مختلف دروس مختلف خطبات ریکارڈ آسن گسان پتہ روزنی صرف محدود تمن ہند خاطر زندہ آسن یم سات یہ ونن وول تہ یم دنیا درامت آس یم سات یم بروہ کن روزن وول تہ یم دنیا درامت آسن ام پتہ آس تہند خاطر تہ قائم یم بروہ کن ین وول آسن یہ فیوچرک اک بوڑ بار پروجیکٹ فیوچرک اف بروڈ بار پروجیکٹ یم سیت اللہ تبارک و تعالی انشاء اللہ تعالی اس بہار آئے انشاء اللہ تعالی اسلامک بہار آئے انشاء اللہ تعالی ام خاطر ونکس کوشش سپدان یہ اسلامک سٹوڈیو اس قائم کرنا ام خاطر آمت بلڈنگ تہن تب وغیرہ کم تاگن واریاہ تک قرض تہ ون انشاء اللہ تعالی امید کہ ام خاطر کرو تھی بھرپور تعاون بھرپور تعاون کرو ونکس گھس انشاء اللہ تعالی تمہ خاطر چند یمس ست بھرپور تعاون کر یمس نت سو ونکس نیت کرت انشاء اللہ تعالیٰ واتن ذمہ دارن تام ونکس تھو نیت کرت واتن ذمہ دارن تام اللہ تبارک و تعالیٰ دین اس رت بوزن توفیق اللہ تعالیٰ منگان کہ یا اللہ تر پر عمل کرن توفیق یا اللہ رت بوزن توفیق تر پر عمل کرن توفیق یا اللہ اس پنہ وت اندر چون اس مال اس عطا کورم سہ دس پنہ وت اندر خرچان توفیق یا اللہ اس پنہ وت اندر چون مال خرچان توفیق یا اللہ اس من بیمار یا اللہ شفا کامل کرو کتھا شفا عاجل کرو کتھا یا اللہ سان گھرن من بیمار شفا کامل کرو کتھا شفا عاجل کرو کتھا یا اللہ ہسپتالن اندر بیمار شفا کامل کرو کتھا